کَرو أسۍ nth term of an AP۔ Nth term چھِ أسۍ وَنان یا جنرل ٹٔرٕم تہِ چھِ أسۍ وَنان۔ چھا ٹھیٖک؟ اگرے وٕچھو، أسۍ نِمو let a1 comma a2 comma so on comma a3۔ یہِ مون اَسہِ سپوز یہِ ہسا چھِ کیٛاہ سر، a3 نہٕ کینٛہہ، یہِ چھِ سو آن پَکان ییٚتٮ۪ن a3۔ تیٚلہِ ما روٗز یہِ اِنفاینایٹ؟ مےٚ اوس سپوز یہِ چھُ پَکان اِنفاینایٹ، ہاں، بی این AP۔ یہِ کیٛاہ چھُ؟ AP مطلبٕے گوٚو اَتھ کیٛاہ آسہِ، اَتھ آسہِ کینٛہہ خصوٗصیت۔ کیٛاہ آسہِ اَتھ؟ یِم کٮ۪ن ٹٔرمَن درمیان آسہِ ڈِفرَنٕس یِوان سیم۔ پَتہٕ ووٚن مےٚ تَوَے سۭتی اَمِچ فٔسٹ ٹٔرٕم چھِ کیٛاہ؟ فٔسٹ ٹٔرٕم کیٛاہ؟ a1، شاباش۔ اَمِچ کامَن ڈِفرَنٕس، ضروٗری کَتھا، اَتھ آسہِ نا کامَن ڈِفرَنٕس۔ کیٛازِ یہِ چھِ AP، اَتھ آسہِ کامَن ڈِفرَنٕس۔ سۄ مون مےٚ جنرلَس منٛز، سۄ چھِ کیٛاہ؟ D، D، وَن کَپٲرۍ نِمَس؟ سُہ روزِ پَتہٕ general. Whose common difference is d۔ اَوا۔ a1، a2، a3، so on۔ یہِ ووٚن مےٚ، یہِ چھِ اَکھ AP، ییٚمِچ فٔسٹ ٹٔرٕم چھِ a1 تہٕ کامَن ڈِفرَنٕس چھِ d۔ مطلب، یُس زَن اَمہِ کٮ۪ن ٹٔرمَن درمیان ییٚلہِ أسۍ ڈِفرَنٕس کَرو، second minus first term, third minus second term, fourth minus third term, تَتہِ یی آنسَر d۔ سُے ووٚن مےٚ d۔ تیٚلہِ اگر یِتھ کٔنۍ اَمِچ nth term, اَمہِ AP یِچ اگر أسۍ nth term, nth term مطلب جنرل ٹٔرٕم، تہٕ اَمِچ nth term یا جنرل ٹٔرٕم، سۄ چھِ أسۍ یِتھ کٔنۍ کران ڈِفاین، is given by، سۄ چھِ کَلکُلیٹ کران ییٚمہِ فارمولا ذٔریعہٕ۔ کِتھ کٔنۍ؟ an equals to a plus n minus 1 into d۔ یہِ ٲسۍ أسۍ وٕنیُک تام کوسچنن منٛز کران، مگر اَسہِ سمجھو نہٕ یہِ nth term. أسۍ چھِس وَنان جنرل ٹٔرٕم تہِ، یا چھِس وَنان nth term تہِ۔ General term of an AP۔ nth term کیٛاہ چھِ وَنان؟ کیٛازِ یہِ چھِ پٔرٹِکیوٗلَر کران ییٚتٮ۪ن رِپرٛزَنٛٹ nس۔ مطلب، یہِ جنرل کیٛاہ چھِ وَنان؟ کیٛازِ اَسہِ آسہِ کُنہِ ساتہٕ کَڑٕنۍ 10th term, تَمہِ ساتہٕ یی nس ویلیوٗ کیٛاہ؟ 10۔ کُنہِ ساتہٕ أسۍ کَران أسۍ، کیٛاہ چھِ وَنان، 9th term یا 20th term, n بَنہِ تَمہِ ساتہٕ 20۔ ٹھیٖک چھا؟ یِتھ کٔنۍ أسۍ وٕچھ سا، یہِ ہٮ۪کو أسۍ ییٚتٮ۪ن دِوان چکر۔ اَسہِ چھِ کَڑٕنۍ سیکنڈ ٹٔرٕم۔ کیٛاہ چھِ کَڑٕنۍ؟ a2۔ یِتھ تہِ اوس a2 یِوان، a plus d ٲسا یِوان؟ أسۍ وٕچھو ییٚتٮ۪ن اَسہِ گژھِ سیٹِسفاے۔ وٕچھ سا، a2، nس دِمہٕ بہٕ ویلیوٗ، مےٚ چھِ کَڑٕنۍ سیکنڈ ٹٔرٕم، سُہ کیٛاہ بَنہِ؟ a2۔ nس دِمہٕ نا پَتہٕ، مےٚ چھِ کَڑٕنۍ سیکنڈ ٹٔرٕم، سُہ کیٛاہ گوٚو؟ a2، nس دیُن ویلیوٗ 2، n1 گوٚو مطلب فٔسٹ ٹٔرٕم، n second, ییٚلہِ بہٕ n2 نِمہٕ، سُہ کیٛاہ گژھِ؟ دوٚیِم ٹٔرٕم، سُہ گوٚو a2 equals to a، یَتھ فارمولا منٛز ترٛاوٕ بہٕ پٕلس n بجاے 2 ماینس 1 اِنٹوٗ d، سُہ کیٛاہ بَنہِ؟ a plus, سُے گوٚو a plus. اَوا، سُے یۄس لیکھان أسۍ، یہِ چھِ پَنُن جنرل فارمولا، کِتھ کٔنۍ چھِ أسۍ کَلکُلیٹ کران۔ یِتھَے کٔنۍ ژےٚ چھِ وۄنۍ کَرٕنۍ، ژےٚ ما چھِ پَے، ژٕ کَرَکھ a 100th term. اگر ژےٚ 100ہتِم ٹٔرٕم آسی کَلکُلیٹ کَرٕنۍ، ژٕ کیٛاہ لیکھَکھ؟ a 100۔ وۄنۍ چھِ اَسہِ لٔجمٕژ پَے، تَتھ چھِ گژھان a plus اَمہِ کھۄتہٕ اَکھ کَم، یعنی کہِ 99 d۔ یہِ ہٮ۪کو فارمولا سۭتۍ تہِ کَلکُلیٹ کٔرِتھ، 100 ماینس 1، سُہ بَنہِ 99۔ آ، چھُنہ سہل وۄنۍ؟ کُنہِ ساتہٕ چھِ سپوز آسان کیٛاہ، اَسہِ چھِ اگر اَکھ، یہِ چھُنہ اَسہِ AP، اَتھ منٛز چھِ سپوز یہِ أکیٛاہ یہِ AP ٲس، اَتھ منٛز ٲس m ٹٔرمہٕ۔ کٔژ؟ m ٹٔرمہٕ مطلب اگر أسۍ ییٚتٮ۪ن یہِ نا nth term مطلب جنرل ٹٔرٕم، اَسہِ چھِ 10ہِم، 20ہِم، ییٖژِم تہِ آسہِ۔ اَسہِ منٛز سپوز یَتھ منٛز چھِ m terms, کٔژ ٹٔرمٕز؟ m terms مطلب 20 چھا، 30 چھا، کٔژ چھا؟ مےٚ ووٚن جنرلس منٛز اَتھ منٛز چھِ m، یہِ m ہیٚکہِ وۄنۍ 10 تہِ ٲسِتھ، 30 تہِ ٲسِتھ، مطلب یُس یہِ mth term آسہِ نا، سۄ کٔژِم ٹٔرٕم آسہِ؟ مےٚ ووٚن یہِ چھِ AP، کیٛاہ چھِ؟ دھیان سان بوز۔ یہِ چھِ AP، مگر مےٚ ما چھِ پَے یَتھ منٛز کٔژ ٹٔرمہٕ؟ یِم ہیٚکن 10 تہِ ٲسِتھ، 20 تہِ ٲسِتھ، 30 تہِ۔ وۄنۍ چھُس بہٕ سپوز وَنان یَتھ منٛز ہسا چھِ m ٹٔرمہٕ، m۔ ژٕ وَنکھٕ مےٚ لاسٹ ٹٔرٕم کیٛاہ ہیٚکہِ ٲسِتھ تیٚلہِ؟ m term آسہِ نا m، بہٕ وَنَے ژےٚ، یہِ چھِ AP، اَتھ منٛز چھِ 10 ٹٔرمہٕ۔ دٔہِم ٹٔرٕم کۄس آسہِ؟ A10، یعنی کہِ A10th۔ آسہِ نا بِلکُل سیوٚدُے کَتھ۔ دٔہِم ٹٔرٕم آسہِ نا دٔہِمٕے۔ تی چھِ وَنان أسۍ کیٛاہ، اگر m ٹٔرمہٕ چھِ اَتھ AP منٛز، if m terms are in above AP، m مطلب 10 آسہِ نا، 11 آسہِ نا، کیٛاہ ہیٚکہِ ٲسِتھ جنرلَس منٛز یہِ تہِ وَنان أسۍ۔ تیٚلہِ کیٛاہ چھِ وَنان اَتھ am، یُس زَن چھُنہ am، یُس زَن amth term, مطلب وٕچھ اگر 10 ٹٔرمہٕ چھِ، چھِنہ؟ A10 یُس چھُنہ A10، سُہ بَنہِ تیٚلہِ دٔہِم ٹٔرٕم۔ سۄے ٹٔرٕم کۄس آسہِ؟ آسہِ نا لاسٹ ٹٔرٕم۔ وٕچھ، ژےٚ چھے اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ یہِ چھے ژےٚ AP دِتھ، یہِ چھُ وٕنکیٚس فاینایٹ، چھُنہ؟ یَتھ منٛز کٔژ ٹٔرمہٕ؟ پانٛژھ۔ اور یُس یہِ پوٗنٛژِم ٹٔرٕم چھَنہ، پوٗنٛژِم، اَتھ کیٛاہ وَنان أسۍ یِتھ کٔنۍ فارمولا وایز؟ A5۔ اور یہِ A5 کیٛاہ؟ لاسٹ ٹٔرٕم چھُنہ؟ اَتھ منٛز کٔژ ٹٔرمہٕ آسہِ؟ آسہِ نا m؟ مطلب پانٛژھ آسہِ، آسہِ نا پانٛژھ؟ لاسٹ ٹٔرٕم کیٛاہ آیہِ؟ A5۔ ییٚلہِ اَتھ منٛز فایِو ٹٔرمٕز آسہِ، لاسٹ ٹٔرٕم یہِ کیٛاہ بَنہِ؟ A5۔ وۄنۍ اگر m ٹٔرمہٕ چھِ، تیٚلہِ کیٛاہ آسہِ am؟ یہِ کٔژِم ٹٔرٕم آسہِ؟ Last term. چھُنہ؟ اگرے پانٛژھ ٹٔرمہٕ چھِ، چھا؟ یہِ A5 کۄس بَنہِ تیٚلہِ؟ سۄے لاسٹ ٹٔرٕم۔ اگر فایِو ٹٔرمہٕ چھِ، am کٔژِم ٹٔرٕم بَنان؟ یہِ چھا گۄڈٕنِچ ٹٔرٕم بَنان؟ آ، تی ووٚن مےٚ، اگر m ٹٔرمہٕ چھِ، then am will be the، آ، am represents last term۔ یِہوٚے آسہِ ژےٚ میتھَس پٮ۪ٹھ لیکھِتھ، یِہوٚے چھُ آسان سَمجھ۔ Represent last term. پَتہٕ چھِ أسۍ جنرل اَتھ چھِ کران ڈِنوٹ کَمہِ سۭتۍ؟ L سۭتۍ تہِ کران ڈِنوٹ۔ Last term. آوا سمجھ؟ وٕچھ سا، اگر وۄنۍ ژٕ وٕچھکھ کوسچن نمبر، کوسچن نمبر ایٚگزرسایز